السلام علیکم۔ وعلیکم، ہتو جانہٕ مرگا، وۄٹھو کڑنوتھس۔ پاپ، مےٚ ہا دوٚپ راتس راتھ کتہِ ووت ییٚتہِ ترٛٹہٕ گوٚل؟ یہِ کیٛاہ چھُتھ کوٚرمُت پھٮ۪رن ژھُنمُت پھِرتھٕر نٲوۍ؟ تو لگیا ونَے کیٛاہ، یہِ ہا پیوٚو لاگُن از۔ کیٛاہ حظ یہِ؟ 15 اگست چھُنو۔ ادٕ وۄنۍ ژےٚ کتھ لوگُتھ پھٮ۪رن پھِرتھٕر نٲلۍ؟ یہِ چھُیا ژےٚ؟ اتو یِمن گوٚژھ باسُن یہِ چھُ باورٕ۔ کیٛاہ حظ یہِ؟ دٮ۪و اتھ ہیٚکن نہٕ لٲگِتھ، نتہٕ کرن زدٕ کوف تورٕ۔ ژےٚ ناو چھے پَے یہِ کۄس بلاے گٔے از 15 اگست؟ ناو ژھٕن سٲرسٕے بلاے، ژےٚ راتھ دَپیٛاتھ أسۍ گژھو ایکسکرشن۔ واہ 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 واہ، لوٚگ چھِ اتھ آوازِ، بوٗزتھا؟ ایکسکرشن، وۄتھ أزۍ نیر، ہوٚتہِ لدنی گُلیلس منٛز کُنہِ جایہِ چوٹ ترٛاونی سُہ۔ ژےٚ چھےٚ پتہ اورٕ کۭژاہ پُلیٖس چھِ، اورٕ کۭژاہ آرمی چھِ۔ تیٚلہِ گژھو نہٕ ایکسکرشن۔ نہ نہ، بالکل نہٕ۔ تو بہٕ نہ ہٮ۪کہٕ دروازٕ نٮ۪بر نیٖرِتھ، بہٕ حظ چھُس ییٚتھٕے۔ موسم وٕچھ کیُتھ یاوٕ اوس، کُس تاپھ اوس۔ تاپس کھٮ۪نُک چھُیا، چوب کھٮ۪نُک چھُیا تاپس منٛزٕے شوق؟ وۄنۍ گژھو نہٕ ایکسکرشن۔ یہِ وَن تو مےٚ اکھ کتھ۔ نو، زٕ کتھ وَن۔ یہِ مُبلیل چھُنو، انٹرنیٹ تہِ بنٛدٕے۔ ادٕ کتہِ آسہِ یَلہٕ؟ دپان اوس، سُہ چھُ سُہ نفر، سُہ چھُکھ تھوٚومُت ییٚتہِ سوورِ بنٛد تھانس منٛز۔ سُہ کیازِ چھُکھ بنٛد تھوٚومُت؟ وٕچھ تہٕ، انٹرنیٹ چھُ تٔمۍ سٕے ناو، مےٚ بوٗزُے راتھ راتھ نِوٕز۔ مگر ژٕ وَن تہٕ مےٚ اکھ کتھ، ٹاورے چلان چھِ۔ ٹاورے چلن، یِم چھِ ڈنڈٕ کٔٹی یوت تھاوان اَسہِ اَتہِ، باقٕے تھاوان اَتھ بنٛدٕے۔ ژٕ ہا چھُکھ بیکلیومُت، ژٕ ہا چھُکھ بٔڑِتھ سٹکیومُت۔ ییٚکے چھُنو کھٔژِتھ سِم۔ ووٚنمے نو، یِمو چھُ ڈنڈٕ کٔٹۍ ٹاور۔ ڈنڈٕ کٔٹۍ ٲسۍ کھسان، فون چھُیا گژھان؟ تہِ نہ دِژٕم ٹراے کینٛہہ۔ فون وون گژھِ نہٕ کینٛہہ۔ چٲنۍ کتھ ہو پپوٗز۔ نو، مے ووٚن تۄہہِ واریاہ کال وٕچھان، ژےٚ وٕچھُتھ راتہٕ پٮ۪ٹھ۔ یو، یِمو کوٚر یہِ تہِ بنٛدٕے۔ اوا۔ فون تہِ بنٛدٕے۔ فون تہِ ہا بنٛدٕے۔ رَٹ تیٚلہِ مےٚ کتھُک کیُتھ۔ رَٹہٕ تھاوَے تہٕ راتَس اوسُکھ آسان فون کران، نیر تھاوَن یہِ، مےٚ چھا چندٕ گوٚبراوُن؟ کیٛاہ گوس؟ بہٕ وٕچھے ژےٚ مےٚ أتھۍ پٮ۪ٹھ ہاٹ بیٚہنووُتھ یہِ 15 اگست، 15 اگست، بہٕ یِمے نظر دِتھ اورٕ کیٛاہ۔ اوا، اوا، نیر یہِ نظر دِتھ، نیر یہِ نظر دِتھ۔ بہٕ نیرے۔ وۄتھ، وۄتھ، اوا، نیر۔ نیر، نیر، خۄدا کٔرِنَس رحم میانہِ خۄدایا، آز پٮ۪ٹھ أمِس ٹاے جوڑا۔ مےٚ سمجھی مول میون چھُ کیٛاہ؟ أمِس گٔے زٕ دۄہ آز وَنان 15 اگست چھُ، 15 اگست چھُ۔ بہٕ یِمہٕ وٕچھتھٕے اورٕ کیٛاہ چھُ، سۭتۍ تہِ چھا کھوژان؟ اوے پانہ، مےٚ اوس باسان بہٕ چھُس سٕہہ، مگر چھُس لچہِ روٚستُے۔ پَکھ پانہ، ژَلہٕ گرٕ۔ کیٛاہ دٔلیٖل، سلٲمۍ دِژ یا کُنہِ جایہِ؟ تو یہِ کُس اوس نٮ۪برٕ کَن؟ یہِ اوسُے پِتٕر، یِمو پُلسہٕ وٲلۍ کٕم؟ ؤنیٛامی نا؟ تو چوب۔ دِژیا؟ آ، مَزٕ چھُیا؟ مےٚ وَنیٛاو ییٚتی تیٚلہِ مہ گژھ۔ نو، مےٚ کَتہِ ٲس پَتہ، گۄڈَے ؤنۍ زِ یِم چھِ لایَن تہِ۔ لایَن تہِ؟ ؤنیٛامی نا، یِمو بَرنی گُلیالَس منٛز، یِمو دِنی ٹاس خبر کَتٮ۪ن۔ اوے، مےٚ حظ چھِ کَرٕنۍ نُن مٲلِش۔ تو نُن مٲلِش، ژےٚ چھُے ایکس رے کَرناوُن سٲرسٕے پَہَن، وَتھ گژھ پَہَن ایکسکرشن۔ تو ناو، مےٚ ہا اوس باسان بہٕ چھُس سٕہہ، مگر بہٕ نہ چھُس شال تہِ۔ وۄتھ لگے شۄنٛگ اَپٲرۍ، وۄتھ شۄنٛگ اَپٲرۍ، رَٹ لیمپہٕ جوڑا تَلہٕ پٮ۪ٹھٕ رَٹ مٹرَس آز، وۄتھ تھوٚد۔ چٲنۍ کَتھ چھِ ٲسمٕژ کالہٕ صحیح، صُبحن ؤتھۍ زِ ژیٖرۍ، اگر ژےٚ وۄنۍ اَتھ یہِ چھِ کَران، بہٕ آسہٕ ہا 5 بجہِ ووٚتھمُت۔ وۄتھ تھوٚد، وۄتھ تھوٚد شۄنٛگ۔ أے۔ اَکھ گوس۔ نیٚچوِس پیٚیہِ، مےٚ تہِ چھُ لاگُن باورا پاورا کینٛہہ۔ وٲے، أمۍ پُلسہٕ وٲلۍ کیٛاہ بہٕ بنٲو مےٚ چوب دِدی کَوا بِریانی۔ نو، کاوَے اوس کُس بِریانی چھِ ہی بنٲومٕژ۔ تو، کیٛاہ ہو؟ ژٕ کپٲرۍ آوُکھ؟ ہتو بہٕ ہا آوُس سڑکہِ۔ نو، اَتے پُلسہٕ وولُس گیٹَس سٲنِس پٮ۪ٹھ کھڑا، یہِ اوسُکھ زَن گورمٮ۪نٛٹ اَسہِ فری تھوٚومُت آز۔ 15 اگستُک دۄہ ہا مۄکلیو آز۔ مۄکلیو۔ پَتہٕ دِمو چکرا۔ پَتہٕ دِمو چکرا۔ ناو، بہٕ ناو یِمَے، بہٕ ناو نیرٕ ترٛٮ۪ن ہفتن کیٛاہ ترٛٮ۪ن رٮ۪تن ناو نیرٕ بہٕ نٮ۪برٕے۔ نو کیٛازِ؟ تو وٕنیُک تام اوسُس وَدان ژےٚ شوٹھس، وٕچھُتھ نو کیٛاہ کوٚرہَم چوب دیٖدی۔ اچھا مَجہِ، بہٕ نیرَے تیٚلہِ۔ نیر نیر، ژَل بہٕ شۄنٛگَے تا۔ وٕچھوٕ تۄہہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید زِ یہِ آسِوٕ تۄہہِ واریاہ پسنٛد آمُت۔ بیٚیہِ نیٖزیو نہٕ یہِ ویٖڈیو سیٖریَس کینٛہہ۔ باقٕے آز چھِ أسۍ ایم کران 3000 لایکن ہٕنٛز، بیٚیہِ 1000 کومنٹ۔ انشاءاللہ۔ اللہ حافظ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔